دَپان، نثار تیری چہل پہل پر ہزاروں عیدیں اے ربیع الاول، سوائے ابلیس کے جہاں میں سبھی تو خوشیاں منا رہے ہیں۔ یعنی یُس نہٕ امہِ دۄہ جلوس کڑِ اور یُس نہٕ امہِ دۄہ تۄہہِ سۭتۍ یی، سُہ چھُ ابلیس۔ مولانا احمد رضا خان بریلوی صٲب علیہما علیہ، حضرت مولانا احمد رضا خان بریلوی صٲب، تِمو چھُنہٕ پوٗرٕ زندگی 12 ربیع الاولُک جلوس کوٚڑمُت کِہیٖنۍ۔ کُنہِ چھُنہٕ ثابت۔ اگر کانٛہہ ہیٚکہِ ہٲیِتھ، ہم نے کھنگالا، کُنہِ چھُنہٕ لیکھِتھ۔ اگر امہِ دۄہ جلوس نہ کڑن وول، تۄہہِ سۭتۍ شرکت نہ کرن وول چھُ ابلیس۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ۔ امید چھِ تُہۍ سٲلِم ٲسِو ٹھیٖک۔ اللہ تعالیٰ تھٲینو پننِس حفظ و امانس منٛز۔ تُہۍ وٕچھِو، یہِ شخص اردوَس منٛز چھِ یہِ کران ییٖژ خیانت، تہٕ عربیَس منٛز کیٛاہ کرِ یہِ؟ پزِ پزِ چھُنہٕ، مطلب، اِنسانَس چھُنہٕ یِوان کُنہِ ساتہٕ سمجھی، کانٛہہ لیکھیا پننہِ کِتابہِ منٛز، ییٚمِس رسول اللہ صلی اللہ علیہ وسلم سُنٛد خیال آو نٮ۪مازِ منٛز، اکھ چھِ تٔمۍ سٕنٛز نٮ۪ماز مۄکلان، بیٚیہِ چھِ تَمہِ کھۄتہٕ بہتر، کیٛاہ وَنہٕ بہٕ، میٛانہِ زیوِ پٮ۪ٹھ چھُنہٕ، مےٚ چھُنہٕ گژھان برداشت سُہ زیوِ پٮ۪ٹھ اَنُن۔ تُہۍ چھِو اَتھ معاملَس سٲری واقف۔ تہٕ بے ادب چھُ یَتھ شعرَس وَنان، سوائے ابلیس کے جہاں میں سبھی تو خوشیاں منا رہے ہیں۔ الفاظ چھِ یِم، سبھی تو خوشیاں منا رہے ہیں۔ یہِ چھُ خوشیَن ہٕنٛدِس معاملَس منٛز۔ اَدٕ أمۍ اوٚن اَتھ جلوٗس۔ اَتہِ چھُنہٕ یہِ لیکھِتھ کینٛہہ، سبھی تو جلوس نکال رہے ہیں یا سبھی تو میلاد ریلی میں جا رہے ہیں۔ نہ، مثال کے طور پر کانٛہہ عاشقِ رسول صلی اللہ علیہ وسلم گرٕ چھُ، اَتھ منٛز چھِ اکھ یا زٕ فرد ہٮ۪کان میلاد ریلی منٛز گٔژھِتھ، باقٕے چھِ گرِ آسان۔ تیٚلہِ گوٚو خۄداے دِنۍ نجات، تِمن چھَنہٕ خوشی۔ خوشی گژھِ اِنسان ظٲہِر کرُن کُنہِ تہِ رنٛگہٕ۔ یہِ چھُنہٕ ضروٗری وۄنۍ کرو کٲم میلاد ریلی، یہِ چھُنہٕ ضروٗری أسۍ لاگو اَتھ پٮ۪ٹھ وازوان۔ نہ، خوشی گژھِ کُنہِ تہِ طریٖقہٕ کرُن اِنسان ظٲہِر۔ پنُن گرٕ سجاوو، پنٕنۍ دِل سجاوو دروٗدو تہٕ نعتو سۭتۍ۔ اَمہِ دۄہ کرو أسۍ لاتعداد دروٗد تہٕ سلام تہٕ نعت حضور پاک صلی اللہ علیہ وسلمس پٮ۪ٹھ۔ ییٚمہِ تہِ منٲو خوشی۔ لیکن یہِ شخص، یہِ چھُ دَپان، اگر خوشی ہسا گٔے ریلی کڑٕنۍ، میلاد ریلی سۭتۍ نیرُن۔ امام احمد رضا علیہ رحمہ، گۄڈٕ چھُنہٕ أمِس بے ادبس طریٖقے تٔمۍ سُنٛد ناو ہٮ۪نُک۔ بے ادبس سُہ چھُ سُہ، ییٚمۍ تۄہہِ توحیٖد ہیٚچھنٲیِو۔ اگر نہٕ سُہ آسہِ ہے، تۄہہِ آسہِ ہیو خبر کتھ چیٖزس تھوٚومُت توحیٖد ناو، تۄہہِ آسہِ ہیو خبر کتھ چیٖزس تعظیٖم کوٚرمُت ناو۔ تۄہہِ چھو تِم مثال دِژمٕژ کِتابن منٛز، اللہ تعالیٰ بچٲیِن۔ مطلب، اِنسان چھُنہٕ سوٗنٛچتھٕے ہٮ۪کان تۄہہِ کوٗتاہ ادب چھُ اوسمُت برونٛہہ پٮ۪ٹھَے۔ بے ادبہٕ طریٖقہٕ سان ٲسۍ زِ تعظیٖم سان ہٮ۪وان امام احمد رضا علیہ رحمہ سُنٛد ناو۔ سُہ اوس عاشقِ رسول صلی اللہ علیہ وسلم۔ تٔمۍ سٕنٛز فتویٰ رضویہ ییٚلہِ چٲنۍ پران چھِ، تِمن چھِ عقل گژھان حٲران۔ تٔمِس کوٗتاہ چھُ اللہ تعالیٰ ہن ٲسمٕژ عنایت کٔرمٕژ، تٔمِس کوٗتاہ چھُ اللہ تعالیٰ ہن اوسمُت علم دیُتمُت۔ پتہٕ سُہ علم یُس عشقِ رسوٗلس منٛز آو۔ یہِ چھُنہٕ کانٛہہ طریٖقے۔ پتہٕ چھِ وٕچھو، حالانکہ بہٕ چھُس علماء کرامن عزت کران ہمیشہِ، کیازِ فرمووُکھ العلماء ورثۃ الانبیاء، مگر أمِس سۭتۍ وَنوا عٲلِم؟ آلریڈی چھِ علماء دیوبندو یہِ کلیئر کوٚرمُت، نہ چھِ أمِس مولوی فاضل، أمِس چھُنہٕ کانٛہہ ڈگری، صرف چھُ اکھ چیٖز، سُہ گوٚو حافظ چھُ یہِ۔ اَسہِ پَزِ تَمہِ رنٛگہٕ أمِس احترام کَرُن۔ مگر یہِ چھُ اِنسانَس مجبوٗر کران زبان کھُلاونہٕ خٲطرٕ۔ بیٚیہِ تہِ کَرٕ بہٕ یہِ کلیئر، اَتھ منٛز چھُ آمُت سبھی تو خوشیاں منا رہے ہیں۔ یہِ چھُ ضروٗری گَرَس منٛز مَنٲیتَن کانٛہہ خوشی، دِلَس منٛز مَنایہِ خوشی کانٛہہ۔ سُہ کِتھ پٲٹھۍ؟ دروٗد پَرِ آز زیادٕ، نعت پَرِ، گَرَس منٛز بِہِن، کَمرَس منٛز پٔرِن یہِ نعت تہٕ دروٗد تہٕ سلام۔ پَکان پَکان پٔرِن، یِتھ پٲٹھۍ أمِس تَگہِ۔ یعنی کٲنٛسہِ مُسافِرَس رٔٹِتھ۔